اتھ چانہِ گردِ منٛز گوٚو میونُے مزار۔ اتھ چانہِ گردِ منٛز گوٚو میونُے مزار۔ اتھ چانہِ گردِ منٛز گوٚو میونُے۔ ہر دم ثناے گوٚژھ میون۔ بایزید بسطامی رحمت اللہ علیہ، یہِ چھُ کران ذِکر کٔمۍ سُنٛد؟ یاد کران کٔمۍ سُنٛد؟ تسبیح پران کٔمۍ سُنٛد؟ اللہ اور ییٚلہِ نٮ۪بر درٛاے کنیز، دوٚپُن، مےٚ وَن تہٕ اَتہِ کیٛاہ دٔلیٖل؟ اَتہِ کیٛازِ چھُنہٕ کسٹمر پکان؟ ییٚلہِ أمۍ دروازٕ مُکرو، اَتہِ وُچھُن ولی خدا کیٛاہ کران۔ یہِ ژاے اندر، أمۍ ووٚن پننہِ مٲلکِنۍ، دوٚپنَس، یور کتہِ پکہِ کانٛہہ؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، اَتہِ چھُ خدا دوستا کُس تام ذِکر کران۔ کیٛاہ کران؟ یہِ درٛاے نٮ۪بر، یہِ کنیز یہِ داے، ییٚلہِ اورٕ مٲلکِنۍ أمۍ سٕنٛز درٛاے، أمۍ دِژ کرٛٮ۪کھ، دوٚپُن، او ذِکر کرن والیا، اگر ذکر کرنی ہی ہے تو اللہ کے گھر میں جا کے کر۔ یہِ ذِکر کتہِ کر؟ خداے سٕنٛدِس گرس منٛز۔ دپان، یہِ ووٚتھُس واپس، دوٚپُن، مجھے یہ بتا، تو رات کو غلط کرنے کے لیے کتنا لیتی ہے؟ ژٕ کوٗتاہ چھکھ غلط کرنس ہٮ۪وان؟ یہِ ووٚتھُس، آپ کو کیا کرنا ہے؟ دوٚپنس، کچھ نہیں، مجھے یہ بتا، تو لیتا کتنی ہے؟ دوٚپنس، بہٕ چھَس ہٮ۪وان 40 درہم۔ بایزید بسطامی ووٚتھُس، دوٚپنس، یہ لے پیسے، آج تو میری کنیز ہے، میں آپ کا آقا ہوں۔ دوٚپنس، صحیح بات ہے۔ یہِ ژاو اندر، بایزید بسطامی رحمت اللہ علیہ اندر اژان۔ دوٚپُن، اب کیا کرنا ہے؟ دوٚپُن، آج وہی تجھے کرنا ہے جو میں بتاؤں گا۔ دوٚپنس، ٹھیک ہے۔ دوٚپُن، پہلے تو واش روم جاؤ، باتھ روم جاؤ۔ دوٚپنس، کرنا کیا ہے؟ دوٚپُن، پہلے غسل کر لے۔ ولی ووٚتھُس، گۄڈٕ کیٛاہ کر؟ گۄڈٕ کر غسل، گۄڈٕ کر پاک پنُن پان، بدن کر پاک، سورُے کر پاک، نٔے پلو لاگ، نٔے کپُر لاگ۔ اللہ، ییٚلہِ اورٕ درٛاے، غسل کٔرِتھ آے، اَمہِ پتہٕ آے جاے نماز صُبحٕچ آمٕژ حضرت بایزید۔ دوٚپُن، اب دو رکعت نماز پڑھ لے۔ اب دو رکعت۔ کرِ ہا نہٕ کینٛہہ، مگر أمۍ چھُ پونٛسہٕ۔ اللہ۔ دَپان، ییٚلہِ جاے نماز پران بایزید بسطامی رحمت اللہ تعالیٰ علیہ، اَمہِ پتہٕ لٲجِن یہِ خاتوٗن کیٛاہ پرناوٕنۍ؟ یۄس راتھ تام بدکٲری ٲس کران، یۄس راتھ تام بے حیٲیی ٲس کران، یۄس راتھ تام فحش کٲم ٲس کران، لیکن آج بایزید بسطامی نے اسی لڑکی کو نماز کے لیے تیار کر لیا ہے۔ علامہ اقبال کرن بیان، دپان، نگاہ مرد مومن سے بدل جاتی ہے تقدیر۔ نگاہ مرد مومن سے بدل جاتی ہے تقدیر، اگر ہو ذوق یقین پیدا۔ علامہ اقبال کرن بیان، دپان، اگر یقین آسی، یہِ ولی چھُ چون تقدیر تہِ۔ یہِ ژاو اندر، جاے نماز بچھٲو، أمۍ کیٛاہ لٲج پرٕنۍ؟ ییٚلہِ نماز مٲنِو بایزید بسطامی رحمت اللہ علیہ، اَمہِ پتہٕ ییٚلہِ نماز مکمل گٔے، یہِ ووٚتھ سجدس اندر۔ کوٚت؟ سجودن اندر ییٚلہِ ووٚتھ، بایزید بسطامی رحمت اللہ علیہ تُلۍ پنٕنۍ اَتھٕ، پنٕنۍ دستہِ مبارک، دوٚپُن، مولا، میرا کام تھا اس کو سجدے تک لانا، تیرا کام ہے اس کا دل بدل ڈالنا۔ سبحان اللہ۔ اللہ اکبر۔ اللہ اکبر۔ میانیو جوانو، میانیو عزیزو، میانیو بھایو تہٕ دوستو، دپان ییٚلہِ یہِ خاتوٗن تھوٚد ؤژھ جاے نماز پٮ۪ٹھ، أمۍ لوگ ودُن، أمۍ لوگ اوٚش ترٛاوُن۔ نہ، اے ولی، اے خداے سٕنٛدِ دوستا، آج تک مجھے بھی اپنے پناہ میں لے لے۔ مےٚ تہِ بناو تہٕ پنٕنۍ گلی منٛز۔ مےٚ تہِ بناو تہٕ پنٕنۍ داے۔ مےٚ تہِ بناو تہٕ پنٕنۍ طالبہ۔ بہٕ تہِ پکہٕ ہا ژےٚ پتہٕ پتہٕ۔ یِم گٔے تِمے۔ والذین یبیتون لربہم سجدا وقیاما۔ رب دپان، یِم گٔے تِم میٲنۍ ٹٲٹھۍ، یِمو پننہِ رٲژ گُزارِ سجودن منٛز تہٕ قیامن منٛز۔ یِہٕنٛزٕ چشمہٕ تہِ چھِ کران ذِکر۔ یِہٕنٛدِ اَتھٕ تہِ چھِ کران۔ اَمہِ خٲطرٕ چھُ مومِنہ تیار۔ یُتھ نہٕ راتس بیدار روزکھ، صُبحس گژھی فجر اَتھے۔ یُتھ نہٕ راتس ہُشار روزکھ تہٕ صُبحٕکِس پٔہرس پیٚیی، تہِ تہِ کٔرۍ زِ نہٕ۔ بیدار روز، روزدر روز، روزدر بِہِو۔ گۄناہن ہُنٛد کفارٕ چھُ یہِ۔ چھُنا؟ گۄناہن ہُنٛد کفارٕ چھُ۔ گۄناہن اگر معٲفی منٛگٕنۍ، تیٚلہِ کیٛاہ کرو؟ زارٕ پارٕ کٔمِس؟ رب دپان، یِہوٚے دربار چھُ، یتھ دربارس منٛز تُہنٛدٮ۪ن گۄنہن کیٛاہ بنہِ؟ رات چھِ وۄنۍ ٲخری پڑاوس کُن پکان۔ رات چھِ ٲخری پڑاوس کُن پکان۔ ٲخری پڑاوس کُن ییٚلہِ کانٛہہ چیٖز، ییٚلہِ مٔزوٗر چھُ مٔزوٗرۍ مۄکلاوان، رب دپان پننٮ۪ن ملکن، دپان، ملکو، ییٚلہِ ہا کانٛہہ مٔزوٗر چھُ مٔزوٗرۍ مۄکلاوان، اہن حظ، وۄنۍ کیٛاہ چھِ أمِس ضروٗرت؟ أمِس اُجرتٕچ۔ کمِچ؟ چھَنا مٔزوٗرس؟ دوٚپنکھ، أمِس ٲسِو عٲرق شیہلنے دِوان کیٛاہ؟ اُجرت۔ وۄنۍ گژھِ آسُن مٔزوٗرس کیٛاہ؟ عٲرق شیہلنے، أمِس گژھِ پنٕنۍ اُجرت حوالہٕ۔ اہن حظ پروردگار، وۄنۍ کیٛاہ؟ دوٚپنکھ، یِم ٲسۍ راتس بیدار۔ آہا، یِم ٲسۍ راتس بیدار۔ خدایا، وۄنۍ کیٛاہ؟ دوٚپُن، وۄنۍ کیٛاہ ٲسۍ منٛگان؟ اے ربا، یِم ٲسۍ مغفرت منٛگان۔ ادٕ وۄنۍ کتھ چھِ دیٖری؟ یِم مغفرت ٲسۍ منٛگان، تِمن کوٚر مےٚ۔ آہا، تِمن کوٚر مےٚ مغفرت۔ اسہِ چھُنہ یقیٖن؟ نہ آسہِ آرام ییٚمِس بٮ۪مار، نہ آسہِ آرام ییٚمِس بٮ۪مار، سُہ روزِ یار از انتظار، سُہ روزِ یار۔ ژٕ تھاو کامل یقین محکم، ژٕ تھاو کامل یقین محکم، دوا سُہ دانہٕ دِیی بٮ۪مار، دوا سُہ۔ اللہ مریض ناداں مروز غمگین، مریض ناداں چھُ قدمِ نازن ہران شفاعت، چھُ قدمِ نازن ہران شفاعت۔ سُہ مسکرانی نظر ژےٚ ترٛاوی، سُہ مسکرانی نظر ژےٚ ترٛاوی، یی یارو ژےٚ نو بہارس، یی یارو ژےٚ نو بہارس۔ نہ آسہِ آرام، نہ آسہِ آرام، سُہ روزِ یار، سُہ روزِ یار۔ اللہ گٔمٕژ زِندٕ سٕے خبر مےٚ چھَم نا گٔمٕژ۔ صبر مےٚ ما چھُم خبر ژےٚ چھے نا صبر۔ روز یارس، روز یارس، سُہ شانِ عالم، سُہ جانِ رحمت، سُہ شانِ عالم۔ چھےٚ بے کسن بس فلسطین سا، چھےٚ بے کسن بس سا۔ کران معلوم سُہ دشمن دا، کران معلوم سُہ دشمن۔ سُہ کتہِ سا ترٛاوِ ژےٚ داغدارس۔ ناز عالم، ناز عالم۔ آگاہ سُہ روزِ یارس از انتظار۔ ژٕ تھاو کٲمل یقیٖن، ژٕ تھاو کٲمل یقیٖن مقام دوا سُہ دادن۔ دوا سُہ دادن۔ وۄنۍ کیٛاہ کوٚر قرآنن بیان؟ دوٚپُن، ییٚلہِ وۄنۍ ذِکِر کٔرِو کٔمۍ سُنٛد؟ تُہۍ چھِوا ییٚتی؟ ییٚلہِ وۄنۍ کٔمۍ سُنٛد ذِکِر کٔرِو، یہِ ذِکِر کٔرۍزیو تَمہِ آیہِ۔ یہِ ذِکِر کٔرۍزیو، جلدی گژھِ نہٕ آسٕنۍ، بلکہِ ذِکِر کرنس منٛز گژھِ آسُن قرار، ذِکِر کرنس منٛز گژھِ آسُن سکوٗن، ذِکِر کرنس منٛز گژھِ آسُن اطمینان۔ اوے کوٚر حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان، فرموون، وعن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول الله صلى الله عليه وسلم: كلمتان خفيفتان على اللسان۔ دوٚپُن، زٕ کلمہٕ چھِ تِم، یِم زبٲنۍ پٮ۪ٹھ اَنٕنۍ چھِ سہل۔ زبٲنۍ پٮ۪ٹھ اَنٕنۍ چھِ۔ زٕ کلمہٕ تِم، یِم زبٲنۍ پٮ۪ٹھ اَنٕنۍ چھِ سہل۔ حضرت رسول کریمو فرموو، مگر ثقيلتان على الميزان، مگر ییٚلہِ یِم زٕ کلمہٕ میزانس پٮ۪ٹھ یِن ترٛاونہٕ، ترٛکرِ پوترِس پٮ۪ٹھ یِن ترٛاونہٕ، یِم لگن تتہِ وزنی۔ زبٲنۍ پٮ۪ٹھ آسن لٔتۍ، مگر ترٛکرِ پٮ۪ٹھ آسن گٔٹۍ، وزنی۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان یُتُے یوت نہٕ کینٛہہ، حبيبتان إلى الرحمن۔ فرمووُن، خدایس آسن یِم زٕ کلمہٕ واریاہ پسند۔ خدایس چھِ یِم زٕ کلمہٕ واریاہ پسند۔ کُس کُس یا رسول اللہ؟ فرمووُن، سبحان الله وبحمده، سبحان الله العظيم۔ بس، حدیثن منٛز چھِ یِتھے پٲٹھۍ الفاظ۔ سبحان الله وبحمده، سبحان الله العظيم۔ فرمووُکھ، یِم چھِ زبٲنۍ پٮ۪ٹھ کیٛاہ اَنٕنۍ؟ لٔتۍ۔ مگر ییٚلہِ یِم قیامت کہِ دۄہ کتھ پٮ۪ٹھ ترٛاوو، یِم کیٛاہ لگن؟ وزنی۔ حضور علیہ السلام کوٚر بیان، وقال من قال سبحان الله وبحمده في يوم 100 مرة۔ دوٚپُن، یُس یِمے کلمہٕ دۄہس منٛز کٔژِ لٹہِ پرِ؟ 100 لٹہِ۔ کٔژِ لٹہِ؟ 100 لٹہِ۔ 100 لٹہِ پرِ۔ حضور علیہ السلام فرموو، حطت خطاياه وإن كانت مثل زبد البحر۔ دوٚپُن، اگر أمِس سمندر کِس بٔسِس برابر گۄناہ آسن، پتہٕ پرِ یِمے زٕ کلمہٕ، سبحان الله وبحمده، سبحان الله العظيم۔ یِہوٚے کلمہٕ پرِ 100 لٹہِ، پٔرِو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ وبحمدہ، سبحان اللہ۔ حضرت رسول کریم صلی اللہ علیہ وسلم فرمو، یُتُے یوت نہٕ کینٛہہ۔ فرمو، عن ابی ذر رضی اللہ عنہ وعن ابی مالک الاشعری رضی اللہ تعالی عنہ بیان کران۔ دپان فرمو جناب محمد، قال رسول الله صلى الله عليه وسلم، الطهور شطر الإيمان۔ فرمونکھ اے میانیو صحابو، صفٲیی چھو ایمانُک شرط۔ کمیُک؟ یُس نہٕ صاف روٗدُے، سُہ کتہِ گوٚو ایماندار پٲدٕ؟ ایمانُک شرط کیٛاہ چھُ؟ پٲکی۔ أنٛدۍ پٔکۍ کیٛاہ تھاوُن؟ پنُن پان کیٛاہ تھاوُن؟ پنُن گرٕ کیٛاہ تھاوُن؟ صاف تھاوُن۔ صفٲیی چھِ ایمانُک شرط۔ ییٚتٮ۪تھ چھُ نصف شرط، شرط۔ اور بیٚیِس حدیثس منٛز چھُ الطهور نصف الایمان۔ فرمووُکھ، ایمانُک نصف حصہٕ چھُ کیٛاہ؟ حضرت رسول کریم صلی اللہ علیہ وسلم فرموو یُتُے یوت نہٕ کینٛہہ، فرموو، والحمد للہ تملأ المیزان۔ ییٚمۍ خداے سٕنٛدِ بندن صرف یہِ کوٚر الحمدللہ۔ کیٛاہ کوٚر؟ خداے سُنٛد کوٚرُن کیٛاہ؟ حمد۔ کیٛاہ کوٚر؟ ییٚمۍ بندن خداے سُنٛد کیٛاہ کوٚر؟ حمد کوٚر بیان۔ حضرت رسول کریم فرمو، تملأ المیزان، أمۍ سُنٛد میزان یی اَمہِ سۭتۍ بھرنہٕ۔ کُس؟ یہِ چھُنہٕ دُکاندار سُنٛد میزان۔ نہ، یہِ چھُنہٕ میانہِ یارا دُکاندار سُنٛد۔ یہِ چھُ میزان ذاتِ پاکہِ حضرت، یہِ چھُ میزان پروردگار سُنٛد۔ فرمووُکھ، یہِ میزان یی بھرنہٕ کَمہِ سۭتۍ؟ الحمدللہ سۭتۍ۔ یتھ میزانس منٛز وننہٕ آو، امیُک اکھ پوتُر چھُ مشرقس یوٗت، بیٛاکھ پوتُر چھُ مغربس یوٗتاہ۔ سٲنۍ عملہٕ کر یِن اتھ منٛز بنہٕ؟ پتہٕ کر گژھِ وزنی؟ پتہٕ کر بنہِ وزن دار؟ دٔپِو، تیٖژاہ چھنہٕ عملہٕ، مگر حضور فرموو، تُہۍ پٔرِو صرف کیٛاہ؟ الحمدللہ۔ امہِ سۭتۍ کیٛاہ یی بنہٕ؟ میزان۔ یُتُے یوت نہٕ کینٛہہ، حضور علیہ السلام فرموو، سبحان اللہ والحمد للہ۔ ییٚمۍ شخصن کوٚر سبحان اللہ والحمد للہ، اہن میانہِ نبی، أمِس کیٛاہ یی اجر دِنہٕ؟ دوٚپُن، زٔمیٖنس آسمانس درمیان یوٗتاہ فٲصلہٕ، ییٖژاہ گیپ، ییٖژاہ میانہِ جوانا خٲمی، فرمووُکھ، یوٗتاہ اتھ زٔمیٖنس تہٕ آسمانس درمیان چھُ فٲصلہٕ، ییٖژاہ اتھ منٛز نیکی واتن، تیٖتۍ ثواب کرِ أمِس عطا ذاتِ پاکہِ حضرت۔ زٔمیٖنس تہٕ آسمانس درمیان کوٗتاہ فٲصلہٕ؟ فیٖتہٕ چھُ یا لوگمُت زانٛہہ؟ اتھ چھُ لگان ؤری واد۔ گۄڈٕنِکِس آسمانس کھسنس۔ اتھ چھُ کروڑ ہا میٖل دوٗر فٲصلہٕ۔ دپان، یوٗتاہ اتھ زٔمیٖنس تہٕ آسمانس درمیان چھُنہ فٲصلہٕ، ییٖژٕ نیکی، ییٖژاہ اتھ منٛز واتان، تیٖژٕ نیکی لیکھس پروردگار۔ اگر کانٛہہ پرِ صرف سبحان اللہ والحمد للہ، وۄنۍ کوٗتاہ بجر تہٕ تھزر چھُ صرف پرنس سبحان اللہ، سبحان اللہ، سبحان اللہ۔ وۄنۍ ییٚلہِ کانٛہہ اِنسان دُنیاہَس منٛز چھُنہ رٕتہِ کَتھِ پٮ۪ٹھ پَران سبحان اللہ، أمِس چھُ کوہہِ اُحدَس برابر یِوان ثواب دِنہٕ۔ کَتھ برابر؟ بلکہ جنتس منٛز چھُ أمِس امہِ بدلہٕ اکھ کُل یِوان وونہٕ۔ اوے چھِ أسۍ کتھِ کتھِ پٮ۪ٹھ، رٕژِ رٕژِ کتھِ پٮ۪ٹھ کیٛاہ پران؟ سبحان اللہ، سبحان اللہ۔ اوے چھُ میانہِ جوانا، میانہِ عزیزا، حضور علیہ السلام یتھ ماہِ شعبان چہِ رٲژ منٛز کیٛاہ کران؟ عبادت کران ذاتِ پاکہِ حضرت اللہ جل شانہ، بندگی کران پروردگار سٕنٛز۔ اے عائشہ، چھیا پتہ کیٛازِ؟ فرمونن، نہ، میانہِ محبوب علیہ السلام، نہ، أزۍ رٲژ چھُ پروردگار فٲصلہٕ کران۔ أزۍ رٲژ، أزۍ رٲژ منٛز چھُ رب کران فٲصلہٕ حکمت والٮ۪ن کامٮ۪ن ہُنٛد۔ کٔمِس چھُ رِزق تھاوُن، کٔمِس چھُنہٕ تھاوُن، اور کٔمِس چھُ دُنیاہَس یُن، کٔمِس چھُ نیرُن۔ از چھُ رب یِمن کامٮ۪ن ہُنٛد کیٛاہ کران؟ اوے حضور علیہ السلام روزدر بیہوان۔ اے عائشہ، بہٕ چھُس دپان، اگر میون ناو تہِ ربن تِمن منٛز اوس لیوٚکھمُت، یِم یِم دُنیا نیرن، دوٚپُن، بہٕ گوٚژھُس تمہِ ساتن تہِ آسُن روزدار۔ عبادت کرن والیو منٛز، بندگی کرن والیو منٛز، رب سُنٛد ذکر کرن والیو منٛز، میانہِ یارا، ییٚلہِ حضور وۄنۍ بہٕ گژھٕ ذکر کرن والیو منٛز آسُن۔ وۄنۍ چون تہٕ میون حال تہِ گژھِ نا امی حالہٕ آسُن، میانہِ بایہِ، میانہِ رفیق، میانہِ دوست۔ اوے کوٚر قرآنن بیان، فیہا یفرق کل امر حکیم۔ یتھ رٲژ منٛز چھِ حکمت واجنہِ کام یِوان تقسیٖم کرنہٕ۔ یتھ رٲژ منٛز چھِ حکمت واجنہِ کامہِ یِوان تقسیٖم کرنہٕ۔ ہمارے پاس کے حکم سے بے شک ہم ہی بھیجنے والے ہیں۔ یعنی اسی سوز تۄہہِ کُن رحمتاً لل۔ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے میانیو جوانو، میانیو عزیزو، اس لیے یتھ رٲژ منٛز یوٗتاہ تۄہہِ مِلوٕ تیوٗت کٔرِو عبادت۔ دوٚپُن، یہِ رات چھِ اَمہِ آیہِ، اللہ تعالیٰ چھُ قسم ہاوان، والکتاب المبین، ییٚمہِ رٲژ متعلق قسم ہاوان، دپان، قسم چھُم اَمہِ روشن کتابہِ۔ کمہِ روشن؟ یعنی قرآنِ مجید۔ انا انزلناہ فی لیلۃ مبارکۃ انا کنا منذرین۔ قرآن فرماوان، یہِ چھُ سۄ رات یتھ منٛز خداین قرآن نازل کوٚر۔ علماء کران بیان، دپان، یتھ منٛز چھُ اختلاف، کیازِ علماء کوٚر بیان، قرآن گوٚو نازل شبِ قدرِ اندر۔ مگر ییٚتٮ۪تھ چھُ مراد، قرآن آو نٲزِل کرنہٕ یتھ رٲژ منٛز گۄڈٕنِکِس آسمانس تام۔ کوٚت؟ امہِ پتہٕ آو 13 ؤرین نٲزِل کرنہٕ، وارٕ وارٕ، گاہے بگاہے، جناب محمد۔ انا انزلناہ فی لیلۃ القدر۔ دوٚپُن، لیلۃ القدرٕے چھُ سۄ، یتھ منٛز پروردگارن قرآن نٲزِل، یتھ منٛز ربن قرآن نٲزِل کوٚر۔ اے میانیو جوانو، یتھ منٛز یوٗت تُہۍ قرآن پٔرِو، تیوٗت گژھِو رحمتس اُمیدوار۔ یتھ منٛز یوٗت تُہۍ ذِکر کٔرِو، تیوٗت گژھِو رحمتس اُمیدوار۔ اوے ونُس، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، حق لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اللہ، اللہ اللہ، اللہ اللہ۔ بہٕ کرٕ دعا، تُہۍ کٔرۍزیو آمیٖن۔ لیکن امہِ برونٛٹھ چھم اکھ گُزٲرِش، تُہۍ کٔرِوا سپورٹ؟ انشاءاللہ۔ یہِ چھِ میٲنۍ دٔج، یہِ چھِ تحریک صوت الاولی کہِ خٲطرٕ تُہنٛدِس دربارس منٛز۔ یہ آز میں نے آپ کو آج تک کبھی نہیں مانگا، لیکن آج مانگ رہا ہوں اپنے ادارے کے لیے، اس ادارے کے لیے جس ادارے نے مجھے یہاں تک پہنچا دیا ہے۔ ییٚمہِ ادارن بہٕ 9 ؤرین پوٗلُس، 9 ؤرین روٚچھُس، یہِ چھُ تُہُنٛد صدقہٕ، خیرات، عطیات، زکات، یُس تُہۍ ییٚتٮ۪تھ کھڑا چھِو نا وٕچھان۔ خدا کی قسم، میرا اپنا کچھ نہیں ہے۔ تیرے صدقے سے میں نے پڑھا ہے، تیری زکوٰۃ سے میں نے پڑھا ہے، تیرے عشر سے میں نے پڑھا ہے، تیرے عطیات سے میں نے پڑھا ہے۔ آج بھی اس ادارے میں 300 بچے آپ کے صدقات، آپ کے خیرات اور آپ کے عطیات کے منتظر ہیں۔ تِم 300 بچہِ پیاران تتہِ، یِم کھٮ۪ن چٮ۪ن، رہن سہن، ادارٕ چھُ، خدا کی قسم، برداشت کران۔ بہٕ تھاوٕ اُمید، تۄہہِ چھُو سوٗزمُت خدایَن، دیُتمُت چھُو پروردگارن، مزید سوزِو میون خداے۔ یِم بے روزگار آسن، بہٕ کرٕ تِہنٛدِ خٲطرٕ دعا، اور کچھ نہیں کر سکتا۔ میانیو عزیزو، تِمن بے روزگارن گرِ أسۍ دستخط پروردگار، یِمنٕے ؤلین ہٕنٛدِ صدقہٕ، یِم بے اولاد میٲنۍ عزیز آسن، میٲنۍ بٲے آسن، مےٚ چھُ اُمید انشاءاللہ از بنہِ تِہنٛدٮ۪ن عرضین دستخط، از گژھِ تِہنٛدۍ نیک حاجات گژھن روا، پروردگار کرِ تِہنٛدۍ نیک مطالب روا۔ میانیو جوانو، اکھ ماز کِلوٗ دِیِو تُہۍ از ادارس، اکھ ماز کِلوٗ، سُہ گوٚو کٹہٕ ماز 500 رۄپیہِ، 600 رۄپیہِ، 100 گوٚو تۄہہِ، 500 رۄپیہِ ترٛٲیِو تُہۍ اتھ ادارس، ییٚمہِ سۭتۍ یہِ ادارٕ برونٛٹھ پکہِ۔ خدا کی قسم، ییٚمِس امہِ مزید دِنٕچ وسعت آسہِ، سُہ ترٛاوِ خفیہ پٲٹھۍ اتھ ادارس۔ جب اللہ تعالیٰ کرِ تُہنٛدِس نارس گُلزار۔ ان کے لیے کچھ نہیں دے سکتا، بہٕ ہٮ۪کہٕ نہٕ تِمن کِہیٖنۍ تہِ دِتھ۔ کیٛازِ؟ مےٚ چھِ یِہوٚے اُمید، انشاءاللہ، میون عزیز محترم یپٲرۍ آیہِ، تِمن چھُ پنُن بٕڈبب حال حالٕے گُزریومُت۔ اگر چھِ یِم روزان، یِم دِوان 500 رۄپیہِ یتھ ادارس، دپان، میانہِ طرفہٕ تھاو تہٕ حض اتھ ادارس۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہٕ آباد، رب کرِ تُہنٛدِ گرٕ آباد۔ یپٲرۍ آو میون عزیز تہِ، دپان، میٲنۍ تہِ تھاو تس 500۔ یپٲرۍ میون بوے دپان، میٲنۍ تھاو 500۔ یِمن میانٮ۪ن جوانن چھِ لگاو مےٚ سۭتۍ شاید امہِ غرضہٕ، امہِ غرضہٕ کہِ بہٕ چھُس، سبحان اللہ، یپٲرۍ میون بوے، یپٲرۍ دِوان 1000 رۄپیہِ، مےٚ کَرے 500۔ اللہ تعالیٰ کٔرِنۍ یِہِنٛدِس نارس گُلزار، رب کٔرِنۍ یِہِنٛدِس نارس گُلزار۔ میرے ربا، یہ جوان آئے ہیں، کریم خدایا، یِہِنٛدِس مالس کر برکت، یِہِنٛدِس زراعتس کر برکت۔ ییٚتہِ آو میون عزیز یپٲرۍ 1000 رۄپیہِ ہٮ۪تھ، میون جوان بوے، خدایا، یِمن کر مالس برکت۔ میانہِ خدایا، یِمن کاربارن کر برکت۔ ییٚتہِ چھِ مےٚ پنٕنۍ محبین، یار دوست واریاہ نظرِ گژھان۔ بہت دور سے آئے ہیں، خدا کی قسم، امید سے آئے ہیں۔ میرے کریمہ، اب آخری پڑاؤ ہے، آخری پڑاؤ ہے۔ اب ہمیں اپنے گھروں میں جانا ہے۔ کریمہ، یُتھ نہٕ یِم از تہِ خٲلی نیرن۔ میانہِ مالک، میانہِ کریم خدایا، یِمن چھِ آش، یِمن چھِ توقع۔ اے کریم خدایا، یِم بے اولاد چھِ، یِمن دِرِتھ اولاد۔ یِم بے روزگار چھِ، یِمن دِرِتھ روزگار۔ میانہِ ربا، یِمن نہٕ کار، تِمن سوزرِتھ کار۔ ربا، یِم بے روزگار، یِمن دِرِتھ کار۔ خدایا، یِم نیک حاجات کر روا۔ میانہِ خدایا، نوجوان تھاوُکھ سلامت۔ میانہِ خدایا، یہِ بستی تھاوُن آباد۔ کریمہ، ییٚتہِ یِوان وٲلۍ کرُکھ آباد۔ اے مولا، منگان چھِ أسۍ کر نارس گُلزار۔ میٲنۍ اکھ ہمشیر عصمت چھُس ناو۔ کریم خدایا، دعا کرنٕچ تھاوُن ذمہ دٲری۔ بے اولاد چھُ مولا، تٔمِس کر اولاد صالح عطا۔ مولا، تٔمِس کر اولاد نرینہ عطا۔ نبی تاجدار میان، أسۍ کران جان جان۔ نبی تاجدار۔ اقتدارس منٛز پانے۔ بہٕ یِمہٕ گرے، شوکت احمد چھُ أمِس ناو، مُبرٕ چھُ روزان۔ اللہ تعالیٰ کٔرِن أہنٛدۍ پروردگار کٔرِن أمِس نارس گُلزار، یِم أمِس مُشکِلات تِم کٔرِنَس آسان۔ پروردگار کٔرِن أہنٛدۍ نیک حاجات روا، رب کٔرِن أہنٛدۍ نیک مطالب روا۔ یِمو اَتھ لول بوٚر وٕنکٮ۪ن، خدایا یِہِنٛدۍ خانہٕ کر آباد۔ میانہِ ربا یِہِنٛدۍ گرٕ کر آباد۔ میانہِ ربا یِہِنٛدِس نارس کر قربان۔ خدایا منگان چھِ ادارٕ کر کامیاب۔ دوٚپُس نبی تاجدار أسۍ کران چانہِ جایہِ۔ نبی تاجدار أسۍ کران چانہِ۔ اگر دِیِو اکھ شاباش نبی تاجدار دِیِو اکھ شاباش نبی تاجدار۔ مےٚ ژَلہِ زوٗنہِ گرٛوٗنۍ، ژٕ اگر یِکھ از سوٗن۔ یا رسول اللہ، مےٚ ژَلہِ زوٗنہِ گرٛوٗنۍ، ژٕ اگر یِکھ از سوٗن۔ تٔتھۍ بَرن نظرِ چانہِ، نبی تاجدار میانہِ، تٔتھۍ بَرن نظرِ چانہِ، نبی تاجدار میانہِ۔ أسۍ حض کران چانہِ چانہِ، نبی تاج۔ دوٚپُس لولاک تاج تہٕ شوٗبان، مولا ژےٚ چھُے سجاوان۔ لولاک تاج تہٕ شوٗبان، مولا ژےٚ چھُے سجاوان۔ عزت بہان چاوان، نبی تاجدار میان، عزت بہان چاوان، نبی تاجدار میان، أسۍ کران چانہِ، نبی تاجدار۔ دوٚپُس خٲرات سورُے چھُ چونُے، داوودی کران اقرار۔ خٲرات سورُے چھُ چونُے، داوودی کران اقرار۔ آز چھم دربار چانہِ، نبی تاجدار میانہِ۔ آز چھم دربار چانہِ، نبی تاجدار میانہِ۔ أسۍ کران چانہِ، نبی تاجدار میانہِ۔ بہٕ حض کران چانہِ چانہِ۔ بہٕ دِلہٕ کی حال رسول، بہٕ دِلہٕ کی حال رسول، سُے اَدٕ سان سُہ مےٚ ژَلہِ ہے زوٗنہِ گرٛوٗنۍ، سُے اَدٕ سان سُہ۔ رسول اللہ۔ صبر کوتاہ ژےٚ دیُتنَے ذاتِ پاک۔ صبر کوتاہ ژےٚ دیُتنَے ذاتِ پاک۔ عذر کوتاہ وُچھُم گُفتار چھُ۔ اللہ، صلی اللہ، یا رسول اللہ، وسلم۔ میون عزیز آو یپٲرۍ چیک ہٮ۪تھ اَتھ ادارٕ خٲطرٕ 10,000 رۄپیہِ دِوان۔ یہِ میون عزیز، اللہ تعالیٰ کٔرِن معراج الدین گنایی صٲب، پروردگار عالمین، منگان چھِ یِہُنٛد خانہٕ کر آباد۔ منگان چھِ أمِس کر اَتھ رزقس برکت عطا، أمِس کر اَتھ کارس برکت عطا۔ ربا، أمِس یِم نیک حاجات تِم کرُس روا، یِم أمِس نیک مطالب تِم کرُس روا۔ مولا، یِمو اَتھ مزید مدد کوٚر، تِہِنٛدِ خانہٕ کر آباد۔ صلی اللہ علیک یا رسول اللہ وسلم۔ صبر کوتاہ ژےٚ دیُتنَے ذاتِ پاک۔ صبر کوتاہ ژےٚ دیُتنَے ذاتِ پاک۔ مُدُر کوتاہ وُچھُم گُفتار چھُ۔ اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ مُشک کتہِ آسہِ ہے موزوٗن گُلابن۔ مُشک کتہِ آسہِ ہے موزوٗن گُلابن۔ عشق ییٚلہِ گوٚو تِمن یکبار چھُ۔ اللہ۔ دستور چھُ، آے پکناوُن چھُما دستور چھُ، اے نبی پکناوُن چھُما دستور چھُ۔ اللہ صلی اللہ۔ پٮ۪وان چھُم یاد چونُے غارِ ثور۔ پٮ۪وان چھُم یاد چونُے غارِ، کھۄنہِ منٛز رٹان اوسُے کھۄنہِ منٛز یار چون۔ اللہ صلی اللہ یا رسول اللہ۔ یہِ کٔمۍ کوٚر لامکانس سیر حبیبن؟ کتابن منٛز وُچھُم شُمار چون۔